Adan mandir
Resul çıkına serdar sana ümmeti aşıklar cana Halikan yelikor izhar çanui mahbub Halikan yelikor izhar canay mahbub bananay gurnay Ray kari ziynay canye şanay ümmeti aşkın Yahur ay karine Seyhadday dona Ummeti aşkın Olcun Ya Resul çıkına Serdar sana Ummeti aşkın Can vandı hay yıkna sonay ümmeti aşkın olcuna sallallahu teala ala khayr halkihi muhammedin ve ala alihi ve sahabihi ecmain amin ya rabbel alamin پروردگار عالمین عرض کرتا ہے تمام ہم جمع گسوں آمین پروردگار عرض کرتا ہے تمام ہم سمن قبول آمین خدایا آسان اندادن دوا پروردگار آسان مرزن شفا پروردگار آسان قرضن ادا خداوندا یس حاجت سروا ربا یس ارضی تذکر دس کر پروردگار عالمین منگنچی یمو دعا خاطر التجا کرمت ربا عرض کرتی ہیں ارضی کو آمین رب عز کرتی زن ارضین دس کر سانن ارضی انسان سانن عالم انسان بے برکت لا الہ الا اللہ محمد رسول اللہ صلی اللہ تعالی علیہ وسلم معزز و مکرم عزت ماب واجب الاحترام زی عزت بزرگ حضرات زی عزت مہمانان زی وقار Dertis Nabi Sindhu Tata Ummatiyo Lakdo Masumo Majo Binyo Assalamu Alaikum wa Rahmatullahi wa Barakatuh Wa Alaikum Assalamu Alaikum wa Rahmatullahi wa Barakatuh Jazakumullahu Khairan Jaza Wa Asanal Jaza Allah Rabbul Alameen Uskun Chul Atidad Hamdu Sana Yem Parvardigaran Aisi Taufiq Inayat Kur Eskirin Jama یت پاک مقدس گرس اندر پروردگار کرین اس تمامن ہن دی جمع گسن قبول بے کرین اس تمامن ہن سمن پنی بارگاہ مز منظور بعد از حمد و سنا بنین درود و سلام سرور دو جہاں احمد مجتبی محمد مصطفی صلی اللہ علیہ وسلم پیٹ یہ دی وسیلہ یہن دی برکت اللہ تعالیٰ نس عزت دیت شان دیت حضرت بجر دیت اس آئی بہترین امت قرار دین یہ اعزاز یہ شرف گوش حاصل ببرکت جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم میں نے بزرگو ٹاٹھے وزیزو تیساری زانان اور ربی حسانی چو چلا یاتمزن اس پتمی جماعتی تذکر کر کہ سیرت مبارکہ سیدنا شیخ سید عبدالقادر جیلانی سری پر بڑھ بڑھ رضی اللہ تعالی عنہ یہاں شان یہاں بزرگی
یہند مقام یہند مرتبہ پور دنیا سمز اللہ تعالیٰ اعلیٰ بنو شان وول بنو رفت وول بنو عظمت وول بنو پتمی جماعت قریش تھوڑا بہت تہ بروکن کی گوش گزار عرض آز تہ کرو اہند سیرت مبارک مز کی گوش گزار تہندس خدمت اندر دیو اللہ رب العالمین سانین گنہن کر مغفرت دیو اللہ رب العالمین سانین عرضین کر دس کر ذکر صالحین کرن نیکو کارن ہن ذکر کرن اللہ تعالیٰ چھ ام سیتن گنہن کفار کڑن اللہ تعالیٰ چھ گناہ معاف کرن خطا معاف کرن یہ شان اللہ تعالیٰ سندین ٹاٹھن ولین ہنز بزرگن ہنز یمن اللہ تعالیٰ ہن یہ عزت یہ شان عطا شکرم قرآن مجید اس پر اس پتمی جمعہ کی بیان کر کہ اللہ تعالیٰ چھ وز وز پنن یمن محبوب بندن ہنز شان بیان کرن اس پر ربن فرمو الا ان اولیاء اللہ لا خوف علیہم ولا هم یحزنون بدبن ایہن شان آسی الذین آمنوا وکانوا یتقون یم آسن متقی یم آسن خوشان ذات پاک حضرت یم آسن پرہیزگار اور یمے لبن کامیابی اور یمے گسن کامیاب تو کامران با مراد یا دنیا اس منز آخرت اس منز اور قرآن مجید شو ایسی بیان کران اہن شان اہن صفت اہن عظمت یس ایسی ممکن دور چھو تھوڑا چھو امیک نظام اس نشن دوریوم اور یس زن صحیح روشنی اس میلن گس صحیح تربیت اس میلن گس تم نش اس واریہ گمت دور اوے چھ لوکن اندر تفرقہ پود گسان متنفر چھ گسان اتھ منز چھ بناوٹی پیر تہ بناوٹی درویش تہ کاربار کرن ول درویش تہ بزنس چلاون ول درویش تہ یمو اتھ کار بنو پنن روزگار بنو تم تہ اور اتھ چھ مگر امس انسانس پتہ لگان کہ میانہ سۭتۍ کوتاہ بوڑ دکھ چھ گسان امتس خبر میانہ سۭتۍ ما چھ لوک گسان متنفر میانہ سۭتۍ ما چھ لوکن گسان نفرت تم ما چھ راہ ہدایت نش گسان دور کیازِ پیغمبر آو خاتم النبیین بنت جناب محمد رسول اللہ اور ام پتہ یی نہٕ کانٛہہ پیغمبر امتس رہنمائی کرنہِ و اگر امتس رہنمائی گژھِ سُہ گژھِ اولیائی کاملینن ہنٛد سۭتۍ صالحینن سۭتۍ بزرگان دینن اگر یمے بزرگان دین پانس اللہ تعالیٰ بچاوین دنیا ژھانڈن دنیہچ رغبت تھاون دنیہک لوہ لنگر تھاون دنیا کے تما خاطر یہ درویشن کرن دنیا کے تما خاطر یہ پیر فقیری کرن بناوٹ ریاکاری خاطر ہاو باو خاطر مگر امس پن نفس پلان مگر امس انسانس چھ خبر کہ میانہ سۭتۍ کوتاہ بوڑ بار دھوکہ لگان کت کاغذس دھوکہ لگان کت مشنس تو مقصدس دھوکہ لگان اوے چھ لوک گمت متنفر اگر تھی کتاب پریو چاہے سہ حنبلی مسلک اس آز برو پانچ ہتھ آز برو پانچ ہتھ ہجری ژور ہتھ آز برو مان تو تھی اس کرو ژور ہتھ ہجری پہ شروع آج چلن ژۄداہ شیٚتھ تہٕ تیتٲجی ہجری آز چھُ چلن ژۄداہ شیٚتھ تہٕ اگر أسۍ ژور ہتھ ہجری پٮ۪ٹھ شروع کرو امہِ پتہٕ وٕچھو ایمان ہُنٛد ییٚلہِ دور آو پتہٕ کانٛہہ حنبلی اوس کانٛہہ مالکی اوس کانٛہہ شافیہ اوس کانٛہہ حنفی اوس مگر
یمن اس مسائلن ہند اختلاف عقائدن ہند اوسن اختلاف یم ساری اس آسن با پیر یم ساری اس آسن با مرشد یم اس علم تہ آسان فقہی تہ آسان محدث تہ آسان مفتی تہ آسان امام تہ آسان مفکر تہ آسان مگر سچ سچ اس آسن با پیر سچ سچ آسن ولی سچ سچ اس آسن متقی سچ سچ آسن پرہیزگار اور ام پتیم دور پتیمان گئی بروکن یہ تعلیم روز پکان نو شد ہجری تان ساس ہجری تان پت لوگ آت پھر یوتا یوتا یہ نبی سنی زمان نش دوریو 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 تیوتا گئی گمراہی تیوتا گو نفس آلود تیوتا گو نفس اسمس گند چیز دخل تیوتا گو نفس پروان چڑا اوائی چھو مہنکنس اکثر لوکن مزیمان نفرت لابو نفرت کیا وجہ چھو یہ بگاڑ یہ آسان اکس نفر سن دون نفر ہن چون نفر ہن پانچ نفر ہن اک بگاڑ اگر تھی وچھو اللہ تعالیٰ بچے بھی ونکس سوشل میڈیا پہ ٹیلی ویژنس پہ ڈراما تیوان بنا نقلی پیرن نقلی درویشن ہن وجہ کیا گوس نہیں ڈراما یا یہ چیز بنا کی یہ توہین ایک قسم یہ دینس گسان توہین یہ اسلام گسان توہین مگر یہ توہین چھ بدل کا کران کی یہ بکر یہ میانو اتو گسان کیا میانو اتو گسان مے پور تعلیم دسمت رسول خدا مے پور گائڈ کورمت ذات پاک حضرت اللہ جل شانہن کہ ژ اگر مرشد رٹان راہبر رٹان تمس اندر کم وسم گسن آس کم خسائل گسن آس کم صفت گسن آس تم سند کردار تم سند گفتار تم سند پکن تم سند وتھن تم سند بہن تم سند کھون تم سند چون تم سند کلام کرن یہ سورے کت پہ گھس آ یہ اللہ تعالیٰ سند کتاب اندر درج یہ خدا تو خدا سند رسول صلی اللہ علیہ وسلم اس عیام مگر اس تم امتی ونکس یمو کلام اللہ چور ترک یہ تھو تاخچن پہ سجو قرآن اس پرن اس ورق گردانی کرنے اس یس ترجم پرن اس یس گرس من باون اس یہ تھو اس صندوقن من سجو تاخچن پہ سجو اس نبی سن سیرت اس پرن اس یت نبی سن سیرت اس پہ عمل کرنے اس سو سیرت اس کتاب وچھنا زندگی مزہ تمن سنتن ہند تھو نا اس خیال اور اوے چھ ونکس گسان گمراہ اوے چھ بت نش ڈلان اوے چھ ژور تران اوے چھ تم تٹیر تران اوے چھ تم نفس پرست تاسان پیرو درویش فقیر خدا یمن اللہ تعالیٰ بچے پیرو درویش ہند کان سبق آسان یاد قرآن ونان والذین یبیتون لربہم سجدا وقیاما اون صفت آس امن فقیرن تو درویشن ہن صفت آس شان آس کیا یم آسن کثرت سان ذکر کران تو عبادت شاباش کثرت سان کیا آسن کران مطلب بڑی ونیو ذکر کران وہ یل آز وچھان چھ بانگ ہز گئے پیر چھ کمل ہے وہ کلپے یہ سوچ وچن اس پانس من کہ اس خدا ون خدا ہچنا رب دبان ولی یل سے پرزن میون محبوب بند یل سے پرزن تل کیا والذین یبیتون لربہم سجدا وقیاما سو ہسا اسی راتس رات گزارا پنس پروردگار سندس سجدس مز رات اس گزارن پروردگار سندس بڑی ونیو ساری پروردگار سندس یعنی سو ہسا اسی قیام کران قیام اللیل کران اللہ تعالیٰ فرماون سو ہسا اسی رات راتس روزان شب بیدار یہ پروردگار فرمان
اور بے کیا ایسی شان تمن الذین یذکرون اللہ تمہیں آسن خدای سن ذکر کرا قیاما وقودا وعلا جنبهم تم آسن کھڑا روز ذکر کرا تم آسن بہت رکوع اسما ذکر کرا بہت پتھر بہت آسن ذکر کرا بے کیا آسن لار تراون تس مز آسن تم ذکر خدا کرن یعنی اگر لر پھرن تہ آسن بسترس پہ دیوان ام سات تہ آس تم کیا آسن جاری ذکر ذاتی پاک حضرت اللہ جل شانہ گو لار ترویت ذکر خدا بہت ذکر خدا کھڑا تہ ذکر خدا رات خدای سندین سجدن مز گزار یہ آیتک مفہوم ترجم یہ اللہ تعالیٰ اس ان بزرگان دین اولیاء کامل ہند وصف شاہ صفت خوبی بیان کران ام ولی آسن ام پیر آسن ام فقیر آسن ام درویش آسن ام محبوب الہی آسن خدای سن نیک بند آسن میں نے بزرگو ٹھہرے عزیزو یہ آیات ام آیت ترجم تھے تو ذہنس مز کیا اش واتو بی اوتی پتمی جمعہ کرے اس بیان اگر تو یاد آس یل حضرت غوث پاک پکان اس بغداد اس کن پرن خود اڑوت کر ڈاکو حمل اور ام پتن کر شیٹو ڈاکو اکوٹ توب کم سن دست مبارکس من حضرت شیخ سید عبدالقادر اور کات بنیاد اس پر کی حضرت غوث پاکن کیا من صدق اللسان مسلمان گھ ہر وز آسو صدق اللسان ویس پیر آس ویس فقیر خدا آس ویس رہبر تو رہنما آس تم سن زی ہند کشر پہ وہم گمانس مز گھ دماغس مز گھ زندگی مز گھن کہ مینس پیرس یا رہبرس گھ آسن زان اپزان کیاز یہ کشر محاورت دپان سہل اپز خطرے بڑ پہ ورو یہ سہل تب فکری کشر پہ آسان اپز کہ ون سہل اپز گو خطرے ایمان مگر یہ قرآن وچو فلانت اللہ علی القاذبین قرآن ون اپزیر لانت اگر رہبر اپز ون اگر مرشد اپز ون اگر پیر اپز ون یہ سوچ زیوت یل ات پہ پکو ہے یا رہبر یا مرشد یا پیر میں امس تھپ کرم دامنس اگر ام اپز ون یپر پیر ہپر کیا وسان بڑ پہ ورو بہن گرچ کت ون کہ بہت قرآن حدیث ون فلانت اللہ حص کیا میل ون رحمت کت گئی مے یم غرض امس ست کرے بیت ام سندس دامنس تھپ یہ ام غرض کہ یہ بنائم امیر یہ ام غرض کہ یہ بنائم منسٹر یہ ام غرض یہ کرنائم تعلق تو رابطہ ذات پاک حضرت باقی پیر بیان خطر حاصل کرنے یہ آپ یاد رکھو بس دنیا خطر پیر آسان پیر سن تعلق آسان رب اللہ تعلق کر پود بندس تو خدایس درمیان یہ پل بنا یہ قتل بنا یہ بندس تو خدایس پانوان رابطہ دیوان کر وت ہموار کر اگر وہ ات مز اپوز آ بت وت کت نسا وت رودا بت قرآن ونان فلانت اللہ علی القاذبین نبی صاحب فرمو القذاب لیسن چھنا اس ونان باپیرس مرشد رسول خدا بڑ پہ ورو باپیرس مرشد باپیر انسان شہنشاہ مگر باپیرس مرشد رسول خدا نبی صاحب دپان القذاب لیسن امتی اگر یہ پیر صاحب یہ میون فقیر یہ اپز ون کن سات امس دپان نبی یہ شی نا میون یل نبی سن کہین ون کیا رود امس نش بہ رٹا ون کیا رود اس بہ ساڈا ون کیا دی مے یہ مے رہنمائی تو رہبری کر ون کس ست کرنا مے یہ تعلق یل ہو درواز تہ بند یہ درواز تہ بند خدائے سن درواز تہ بند نبی سن درواز تہ بند
اَتہِ کیٛاہ روٗد مےٚ؟ گوٚو رہبر فقیٖر یہِ گژھِ آسُن صدقُ لِسان، شاباش، یہِ گژھِ آسُن مَرُن تہِ پیٚیہِ کیٛاہ گژھِ آسُن؟ صدیٖق اکبر رضی اللہ تعالیٰ عنہ اوس سُہ شانہٕ یِہے، شانے مُبارکن پٮ۪ٹھ اوسُس جلوٕ افروز رحمتن للعالمین، دُشمن ٲسۍ ژھانڈان، کُفار ٲسۍ ژھانڈان، ظٲلِم ٲسۍ ژھانڈان، یِم کَرہن حضوٗرَس شہیٖد، ییٚلہِ بٕتھِ پیٚیہِ حضوٗرن، بٕتھِ پیٚیہِ کُفار، حضوٗر چھُ شانن مُبارکن پٮ۪ٹھ صدیٖق اکبرس، أمِس فرمووُکھ اے ابوٗ بکر نبی یہِ کُس چھُ شان؟ مےٚ دوٚپُکھ یہِ چھُ محمد رسول اللہ، دوٚپُکھ ہتا یہِ کَتہِ وَنے پوٚز؟ أسۍ ہے تٔمِس درٛامٕتۍ شہیٖد کَرنہِ، قتل کَرنہِ، بَس نیر وۄنۍ، گوٚو پَزٕ کہِ برکت بیوٗٹھ نہٕ ہُمن یہِ زونُن کہِ اَتٮ۪ن چھُ زُوَس تہِ خطرٕ، مگر پوٚز ووٚن، اگر بہٕ دُنیا باپَتھ اَپُز وَنہٕ، دُنیا کَماونہٕ باپَتھ اَپُز وَنہٕ، کَتھ چھِ یہِ ژےٚ دِموے مشرق تہٕ مغرب، جنوٗب تہٕ شُمال، پَتہٕ کیٛاہ کَرٕ؟ اگر یہِ موتہٕ نِش ژےٚ بَچٲوی، ژےٚ مِلہِ ابدی زِندگی، تیٚلہِ اوس سہل، تیٚلے ژٕ کَرہاکھ مشرق و مغرب حٲصِل، تیٚلہِ اوس سہل مَسلہٕ، مگر یہِ بَچایہِ نہٕ موتہٕ نِش، مشرق رَٹ تہٕ مغرب رَٹ تہٕ جنوٗب رَٹ تہٕ شُمال رَٹ تہٕ وقت ووت چور، کِہیٖنۍ ہٮ۪کَکھ نہٕ کٔرِتھ، نہ وَسہِ مشرقی سۭتۍ، نہ وَسہِ مغربی سۭتۍ، نہ وَسہِ جنوٗبٕے سۭتۍ، نہ وَسہِ شُمالٕے سۭتۍ، اگر سۭتۍ وَسہِ سُہ وَسہِ عمل، اگر سۭتۍ وَسہِ سُہ وَسہِ نیکی، اگر سۭتۍ وَسہِ سُہ وَسہِ تقوا، اگر سۭتۍ وَسہِ سُہ وَسہِ پرہیزگٲری، اگر سۭتۍ وَسہِ یہِ ژےٚ کَمومُت ٲسی زادِ راہ ٲخرت خٲطرٕ، سُے وَسہِ سۭتۍ۔ شیخ سید عبدالقادِر جیلانی یِمن فرماوان رضی اللہ عنہ فرماوان چھُ مےٚ ہسا چھُ ییٖتیٛاہ پونٛسہٕ، یِمو کوٚر چک اَتہِ ترٛایہِ برابر، یِمو ساروِیو نفرو کوٚر توبہٕ، بہٕ وٲتۍ حضرت غوثِ پاک بغداد، وۄنۍ چھُ اَتہِ پَرُن، اَتہِ چھُ پَرُن، یاد گژھِ تھاوُن، تعلیٖم مدرسہٕ نِظامیہ چھُ اَمہِ ساتہٕ اَتہِ چلان بغدادَس منٛز، اور شیخ سید عبدالقادِر جیلانی فرماوان أسۍ ہسا لٔگۍ اَتہِ پَرنہِ، چوٗنٛکہِ یہِ چھُ اکھ وسیع موضوٗع، اکھ مختصرن چھُس بہٕ تُہنٛدِس خدمتس منٛز عرض کران، ییٚلہِ تعلیٖم گٔے شروٗع، پڑھٲے گٔے شروٗع، مشقت، محنت، کوٗشِش، لگن، حضرت غوثِ پاک پَرن، اتھ دوران فرماوان بہٕ وَنہٕ تۄہہِ یۄس کِتاب مےٚ برونٛہہ کَنۍ چھِ، تُہۍ بوٗزِو گۄڈٕ، یِتھ پٲٹھۍ أسۍ حدیٖث چھِنا پَران، کالا عبداللہ بِن عباس و عبداللہ و بِن فلاں و بِن فلاں و بِن فلاں، یِتھَے پٲٹھۍ چھُ غوثِ پاکَن ہِنٛدِس سیٖرتَن مُتعلِق، کَراماتَن مُتعلِق، زِندگی ہِنٛدٮ۪ن گوشَن مُتعلِق، یِم تہِ بٔڑۍ بٔڑۍ مُحدِث چھِ، ؤلی چھِ، یِمو چھِ اَمے طٔریٖقہٕ رِوایت کٔرمٕژ، دَپان خبر ہسا دِژ اَسہِ فِقیہ ابوٗ احمد عبدالملک بِن ابی الفتح بِن منصوٗر بِن مُقلد مُنجی المُعلِد عزیٖزی، أمۍ ہسا دِژ اَسہِ خبر قاہِراہَس منٛز، یہِ ہسا اوس پانہٕ شافی مُحدِث، ہِجری کیٛاہ ٲس؟ 768 ہِجری، آز کیٛاہ چھِ پتہ؟ ووٚن نہ مےٚ بَڑِ بَڑِ 1400 تہِ، یہِ خبر کر چھِ أمِس دِوان؟ گٔژھِو یوٗتاہ پَتھ، خبر دِژٕن 768 ہِجری منٛز، دَپان مےٚ ہسا، یہِ چھُ وۄنۍ وَنان، مےٚ ہسا دِژ خبر فِقہِ جلیٖل ابوٗ عُمر عثمان بِن جواد بِن قوی ملایی عزیٖزی نے، کر ہِجری چھُ 700 ہِجری، ہیٚمۍ گۄڈنِکۍ ووٚن 768، دوٚیِم ووٚن مےٚ بوٗز 700 ہِجری منٛز، دَپان خبر ہسا دِژ مےٚ ابوٗ الفرا عبدالرحمان بِن شیخ ابوٗ اعلیٰ بِن بحرل بِن شرف الاسلام ابوٗ البرکات عبدالوہاب بِن ابوٗ الفرا عبدالواحد انصاری فضائی سعیدی عبادی شیرازی، یِم چھِ فرماوان اَسہِ ہسا دیُت خبر کٔمۍ؟ مشہوٗر ابن الحمبلی دمشقی 701 ہجری منٛز، یہِ چھِ دَپان مےٚ ہسا دِژ خبر، مےٚ بوٗز یہِ ابوٗ العلیٰ عبدالوہاب
اور خبر دیز تمس علی شیخ صالح زاہد ابو المحسن یوسف بن ایان بن مرجان بن ینع بن یالی مقربی حملی یسوس حملی قاہرہ اسمس یچو ونن پنن تاریخ گر یم چھ سوری ناو اک اک لکھت کیم کیمس نش بوز کت پڑ بوز کت ہجری مز بوز یم چھ فرماون اس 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 پران اور ابن سکا چھ امس بیکس عالمس ناو یتہ سوس بتہ سوس بے اس اس کلاس پھلو کشت پٹھن اکسی کلاس مز یتہ اس ات مز اس شیخ سید عبد القادر گوسی پاک تہ سوس ات کلاس مز اس پران اس سوس عادت یم دوا اس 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 تر نفر ابن سکا اس بیٚیہِ چھُ بیٛاکھ بیٚیہِ چھُ شیخ سید عبدالقادر جیلانی دوٚپُن اَسہِ ہسا اوس ترٛٮ۪ن عادت أسۍ ٲسۍ پَران بَڑٕ محنتہٕ سان پَتہٕ ٲسۍ أسۍ تحقیٖق کَران پَران پَران ٲسۍ أسۍ تحقیٖق تہِ کَران غور و فِکِر کَران اَسہِ ہسا بوٗز اَتھ دوران بغدادَس منٛز چھُ اَکھ گوُس اَکھ گوُس گوُس ٲسۍ اِبتِدا پٮ۪ٹھٕے مگر أمِس سٕنٛز شان ہسا ٲس أمِس گوسہٕ سٕنٛز یہِ شان أمِس ییٚلہِ مرضی گژھِ یہِ اوس ظٲہِر گژھان ییٚلہِ مرضی گژھٮ۪س یہِ اوس غٲب گژھان کٲشِر پٲٹھۍ أتی اوس یَتٕتھ ظٲہِر گژھان پنٛنہِ گَرِ أتی اوس غٲب گژھان اَسہِ ترٛیو ہسا کوٚر پانہٕ ؤنۍ اِرادٕ کیٛازِ أسۍ ٲسۍ نیکَن سۭتۍ مُلاقاتَس گژھان أسۍ ٲسۍ کوٗشِش کَران صحبت رَٹنٕچ اَسہِ ہسا کوٚر ترٛیو اِرادٕ أسۍ گژھو أمِس سۭتۍ مُلاقات کَرٕنۍ راوی وَنان دَپان مےٚ ہسا کوٚر اِرادٕ بہٕ تہِ ییٚمہِ ساتہٕ بہٕ چھُس ترٛیِم نَفر مےٚ ہسا دوٚپ أسۍ گژھو مگر اَڑٕ بَتہِ ییٚلہِ أسۍ وٲتۍ اَسہِ ہسا بَدلے دۄن نِیَت اَتھ درب اور أمِس نِش گژھنَس بَدلے اَسہِ نِیَت ہُہ تہِ درٛایہِ أسۍ مَدرَس منٛز اَمہِ غرضہٕ کہِ أسۍ کَرو أکِس بُزرگہٕ سُنٛد دیٖدار أکِس گوسہٕ سُنٛد دیٖدار صالحن سُنٛد دیٖدار کینٛژھا فیض رَٹو مگر اَڑٕ بَتہِ ہسا بَدلے دۄن نِیَت نِیَت کیٛاہ بَدلے دوٚپُن نِیَت ہسا بَدلے اِبن سکاوو دوٚپُن بہٕ ہسا کَرٕ أمِس گوسَس سوال گوُس أمِس ہسا کَرٕ بہٕ سوال مگر یہِ ہسا آسہِ یوٗتاہ مُشکِل سوال أمِس نیرِ نہٕ اَتھ جواب کینٛہہ آسہِ بَڑٕ وُلٹہٕ سوال کوٚر أمۍ پنٛنہِ جایہِ اِرادٕ یُس بیٛاکھ نَفر چھُ یُس یہِ واقعہ چھُ بیان کَران یہِ چھُ دَپان بہٕ تہِ ہسا کَرَس سوال واریاہ زور لَگٲیِتھ مَشقت کٔرِتھ سونٛچ سَمٕجھ کٔرِتھ دی سُہ گوُس مےٚ اَتھ جواب مگر واریاہ زور لَگٲیِتھ گوسہِ پاک ووت واپَس شیخ سید عبدالقادِر جیلانی چھُنہ ترٛیِم دوس چھِنہ یِم ترٛٮ۪نوَے اِکوَٹہٕ کَلاس فیلو چھِ اِکوَٹہٕ یہِ ووٚتھُکھ دوٚپُکھ یارا بہٕ چھُس نہٕ سوال خٲطرٕ درٛامُت میون عقیٖدٕ چھُ کہِ بہٕ گژھٕ صالحین سٕنٛدِس صحبتَس منٛز دُعا رَٹہٕ نظرِ عنایتہ رَٹہٕ فیض رَٹہٕ بَس اللہ تعالیٰ سُنٛد رضا رَٹہٕ مےٚ چھُنہٕ بیٚیہِ اَتہِ یَپور ضوٚرَتھ کینٛہہ سوال کَرنہٕ بہٕ کینٛہہ دوٚپُن یہِ چھُ راوی وَنان أسۍ ہسا وٲتۍ وۄنۍ أمِس ؤلی کامِن سُنٛد أمِس گوسہٕ سُنٛد گَرٕ یُتھُے أسۍ وٲتۍ أسۍ ژاے حُجرَس منٛز کَمرَس منٛز ژاے اَتہِ نَسا اوس نہٕ یہِ کینٛہہ یُس یہِ گوسٕے اوس نہٕ اَتہِ کینٛہہ کینٛہہ مِنَٹ گٔے گٲنٛٹہٕ گوٚوا اوٚڑ گٲنٛٹہٕ گوٚو أسۍ چھِ پیٛاران تہٕ یہِ ہسا گوٚو پنٛنہِ جایہِ حٲضِر یِتھَے پٲٹھۍ پنٛنہِ جایہِ گوٚو یہِ ظٲہِر اَتھ چھُ وَنان اَتھ منٛز چھُ اَکھ مقام اَکھ تہی زمان تہٕ تہی مقام دوٚپُن یہِ ہسا گوٚو حٲضِر اور یُتھُے یہِ حٲضِر گوٚو تہٕ أمِس ہسا اوس جلال زَبردست یہِ ووٚتھ اورٕ واپَس اَسہِ نَسا کوٚر نہٕ وٕنہِ یورٕ کٕہٕنۍ تہِ کَتھ یہِ ووٚتھ اورَے یہِ گوُس اَبنہِ سکا ژےٚ دوٚپتھا بہٕ کَرٕ یہِ سوال سوال چون چھُ یہِ اَتھ چٲنِس سوالَس چھُ جواب یہِ مگر اَبنہِ سکا ژےٚ کٔرٕتھ گُستٲخی بے اَدبی اِسلیے اَتھ گُستٲخی اَتھ بے اَدبی چھی ژےٚ سزا ژٕ وَنَکھ دُنیِہُک ساروی کھۄتہٕ بوٚڑ عٲلِم مُفکِر دانا مگر مےٚ چھُ ژےٚ نِش یِوان کُفرٕچ بوج ژٕ گژھکھ کُفرَس منٛز مُلوَس لاسٹَس بَنَکھ ژٕ کٲفی بہٕ سَپہِ بے اَدبی بہٕ سَپہِ گُستٲخی بَنَکھ ژٕ کٲفی بیٚکِس کُن گٔے مُخٲطِب دوٚپہَس ژےٚ ہسا دوٚپُتھ بہٕ تہِ کَرٕ سوال جواب دی زور لَگٲیِتھ کینٛہہ کَرِ دی جواب ژٕ ہسا گژھکھ دُنیاہَس منٛز ژےٚ کھٔسی دُنیا کَلہٕ ہیوٚر اور راوی وَنان بہٕ ہسا بَنوو حظ ییٚلہِ أسۍ فارغ گٔے پٔرِتھ مۄکلو اَسہِ پٔرِتھ بہٕ ہسا ییٚلہِ فارغ گوس
بس بنوس ایک بادشاہن پنس اوقاف زیوٹ مے سا اوس مال یوتا دچن کھور پت بروٹ کل پیٹ یعنی یوتا پے مے حساب رٹن یوتا پے مے حساب رٹن مے سا چل کلوک مست نیر یوتا اوس مال یوتا پے مے حساب رٹ اور ویل ابن سکا سنز وری وچ یا سا بنو یوتا مشہور عالم امس نس اوس نہ امس دنیا مس کہن پوشان بحثن مز مناظرن مز ام پتہ سا گئی ام سن شہرت یہ کہ شاہی رومن سا لو خط یا سا بلو شاہی رومن پنس دربارس مز فارس روم کی بادشاہ ام پتہ سا ام بڑی بڑی پادر بڑی بڑی عیسائی بڑی بڑی پن مذہب کی نامور عالم دپن کریو سا ابن سکا سی بحث اور ابن سکا علی مز سی بحث کو یل بحث کر امو ہسا ہور ساری ابن سکا گو ادت کامیاب گسینا علم اسس یوتا زبردست ام پتہ سا دیت امس بادشاہ انعام وغیرہ تو تھون پنس مال خانس مز خدمت وغیرہ یل وی صبح ووت یا سا یوتھی صبح ووت کھین چن خاطر کہ امس ہسا پی بادشاہ سنز کور پہ نظر یس بادشاہ کور یس بادشاہ عیس یل امس نظر پی ام ون سیود بادشاہ دپنس ہے بہ ہسا چھس یژھان بہ کرہا چانہ کور ست نکاح بہ کرہا چانہ کور ست نکاح بادشاہ ووتس ٹھیک چھ اکس شرطس پیٹھ ٹھیک چھ عیسائی بن بہ ہسا دمے ٹھ کور نکاح اگر ٹھ عیسائی بن اگر ٹھ کیا بن عیسائی ابن سکا ووت تو مے ہس منظور یس امس بشارت اس گڈ پٹھے آمز دن کی چاس بنک یوتا بڑ بار عالم یوتا مشہور مگر لاسٹس گس چون خاتم کس پٹھ اور سبب کیا بنیا اور ام پتہ سا وچ پور دنیا ام گوسن یتھی نظر تر شیخ سید عبدالقادر جیلانی اس کن دبنس اے عبدالقادر ژے کورس پن ادب سات پن تہذیب سات رز خدا تو خدائی سن رسول بہ ہسا چھس وچان بغدادس من چون ممبر یوتا عالی شان دنیا کس کنس ولی تو گوستا عبدال سن ممبر چھ یوت نورانی کی یہ ہسا ونکس وچان اور راوی ونان دنیا وچ دنیا وچ حضرت گوس پاک رضی اللہ تعالی عنہ سن مقام تو مرتبہ غرض آیات یس میں کر تلاوت یہ دورانی تعلیم حضرت گوس پاک رضی اللہ تعالی عنہ وہ وچو مانو بزرگو ٹاٹو عزیزو قرآن ونان یہ شان آس کہ یہ آسن رات گزارن سیدن مز شاباش کات مز قیام کر سجد کر ذکر کر حضرت غوث پاک رضی اللہ تعالی عنہ فرماون بیان کرن بغداد کس ممبرس پہ پنن بوزن وال مریدن محبن طالبن معرفت رٹن وال معرفت چن وال امن تمام غوث پاک رضی اللہ تعالی عنہ بیان کرن کیا چھ غوث پاک امن فرماون دپان چھ بوجھو سا مانو مریدو مانو محبو مے ہسا گو اخ دور ہی کہ مے ہسا کور واد پانس ست بہ کھم نہ کہین بہ چم نہ کہین توتان یتان مے اورے یین کھاونہ خط یتان اللہ تعالی مے کھاونہ توتان کھم نہ بہ کہین دپن گزران گو ہفتہ گو زٕ ہفتہ گئی ترٛےٚ ہفتہ گئی آت دوران نہ چھس بہ کھیوان کینٛہہ نہ چھس بہ چیوان کینٛہہ صرف ذکر خدا اور حال گو یہ کہ ژتجی دہ گزری کس دہ ژتجہن دہن نہ چھ مے تریش دام چومت نہ چھم کان دان غزو کھیومت دپن امہ پتہ ہسا آو اکھ بزرگ اکھ ولی خدا اکھ بہ ہسا اوسس عبادت کران ور تھزو دھیان بہ ہسا اوسس عبادتس مز مشغول اتی اس کریک گژھان نفس میون اوس دوان کریک بچ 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 مودس دون یہ ولی ہسا درا اپ ایم دو دون اے عبدالقادر یہ کس کرے یس ولی درا ایم بوز کرے دون یہ کس کرے
مےٚ دوٚپمَس یہِ حظ چھُ نفس وَنان بۄچھِ بۄچھِ موٗدُس مگر روح چھُ پنٛنِس خۄدایَس سۭتۍ مست. روح چھُ پنٛنِس رۄبَس سۭتۍ، تٔمِس چھُ سکوٗن آمُت پنٛنِس خۄدایَس سۭتۍ. دوٚپُن یہِ ووت یہِ بُزرگ، ؤلِو آز ژتجی دۄہ گُزرے، ؤلِو میون گَرٕ، تۄہہِ چھِ آز میٛانہِ گَرِ دعوت. دوٚپُن مےٚ دوٚپ خبر نفسُکُے عالما چھُ، مےٚ کوٚر نہٕ اَتھ توجہ کینٛہہ، بہٕ لوٚگُس بیٚیہِ پنٛنِس اَتھ ذِکرِ سۭتۍ محو. تانۍ آو حضرت خواجہ خضر علیہ السلام. خواجہ خضر علیہ السلام آو، دوٚپُن ووت ژےٚ ہے عبدالقادِر، اَسہِ چھُ دعوت، حُکُم چھُے ژےٚ چھی پھلٲنۍ جایہِ یہِ دعوت قبوٗل کَرٕنۍ. دوٚپُن مےٚ توٚر أتی فِکری، یُس مےٚ اللہ تعالیٰ سۭتۍ عہد اوس کوٚرمُت خۄدایہِ، یوٚتانۍ نہٕ ژٕ مےٚ کھیٛاوَکھ بہٕ کھٮ۪مہٕ نہٕ. دوٚپُن ییٚلہِ حُکمہِ خۄداے آو بَذریعہ خواجہ خضر علیہ السلام، اَدٕ کھیوٚو مےٚ دَم. اَمہِ پَتہٕ کیٛاہ فرماوان غوثِ پاک رضی اللہ تعالیٰ عنہ؟ میٛانیو بُزرگو دَپان یہِ نفس یُس چھُ نفس، دوٚپُن یہِ اوس مےٚ برونٛہہ کَنہِ یِوان بہتریٖن شکلہِ منٛز، اِنسان شکلہِ منٛز سیوٚد. دوٚپُن یہِ اوس دَپان عبدالقادِر کیٛاہ گژھی کٲم، اگر سودا کَرکھ، اَکھ رَژھا کھٮ۪کھ، آراما کَرکھ. دوٚپُن یُتھُے نزدیٖک اوس واتان، بہٕ اوسُس جلالَس منٛز یِوان روب کَران، یہِ اوس ژَلان، یہِ اوس واو ژَلان. غوثِ پاک چھُ وٕنکٮ۪ن کٮ۪ن عٲرِفَن تہٕ فقیٖرَن تہٕ درویشَن یہِ سبق دِوان یُس اَسہِ سبق چھُ مُشِد گوٚمُت، ییٚمہِ سبقہٕ نہ پَرنہٕ سۭتۍ لُکھ اَسہِ نِش مُتنفِر چھُ گژھان، ییٚمہِ سۭتۍ لُکھ چھُ اَتھ نفرت کَران تصوُف کِس ناوَس، معرفت کِس ناوَس، فقیٖرت کِس ناوَس، درویشی ہِنٛدِس ناوَس، پیٖرلی ہِنٛدِس ناوَس. اَتھ چھُ بوٚڑ وجہ، تَمیُک چھُ اَسہِ منٛز پھُکدار. کیٛاہ فرماوان غوثِ پاک رضی اللہ تعالیٰ عنہ؟ دَپان میٛانیو مُریٖدو وارٕ بوٗزِو میون حال، میٛانہِ مشقتُک، میٛانہِ محنتُک حال. دوٚپُن مےٚ ہسا چھُ 15 ؤری گُزٲرمٕتۍ پَرنہٕ پَتہٕ جنٛگلَس منٛز. کٔژ ؤری مطلب بَڑِ ؤنِو کَتھ منٛز؟ نہ ٲسۍ لُکھ مےٚ پَرزناوان، نہ اوسُس بہٕ لوٗکَن پَرزناوان. حضرت کھٮ۪وان کیٛاہ اوسُکھ اَتھ دوران؟ دوٚپُن گاسہٕ، درٛمٕنۍ کٔڑۍ، پَنہٕ ؤتھٕر، پٔتھرٕ پیومُت کینٛہہ. 15 ؤری اَتھ عالمَس منٛز. دوٚپُن مُریٖدو وارٕ بوٗزِو، آز چھُ بہٕ کیٛاہ ہٮ۪کہٕ ؤنِتھ، بہٕ چھُس گژھان یہِ غٲبَتھ، رۄب دِیِن اَسہِ معٲفی، رۄب دِیِن اَسہِ معٲفی، خۄدا کٔرِن اَسہِ تَمامَن ہِدایت، بَس بوٚڑ چیٖز چھُ تی اگر سُہ اَسہِ ہِدایت. بہٕ چھُس تَوَے وَنان أسۍ گٔژھۍ نہٕ اَمہِ چیٖز نِش مُتنفِر گژھٕنۍ کینٛہہ، یہِ چھُ روحُک غذا. غوثِ پاک فرماوان مےٚ ہسا گُزٲرۍ، وارٕ تھٲیزیو خیال، مےٚ ہسا گُزٲرۍ 70 ؤری. کٔژ ؤری؟ مطلب بَڑِ پَہَم ؤنِو، لۄکٕٹ کَتھ چھَنہٕ یہِ کینٛہہ. کٔژ ؤری؟ 70 ؤری گُزٲرۍ مےٚ شبِ دار خۄفتَن کِسٕے وُضوٗوَس پٮ۪ٹھ صُبحٕچ نٮ۪ماز اَدا. کَتھ پٮ۪ٹھ؟ بَڑِ پَہَم ؤنِو، خۄفتَن کِسٕے وُضوٗوَس پٮ۪ٹھ کیٛاہ کَرٕنۍ؟ بار تھٲیزیو خیال. فرض اوس سا؟ فرض اوس سا؟ واجب اوسا؟ نہ. تیٚلہِ کیٛاہ اوس؟ والذین یبیتون لربہم سجدا وقیاما. تِمن ولین ہٕنٛز نِشٲنی، تِمن محبوٗبن ہٕنٛز نِشٲنی یِم آسن پوٗرٕ رات گُزاران خۄداے سٕنٛدِس سجدس منٛز تہٕ قیامس منٛز. دوٚپُن او میانہِ مُریٖدا وارٕ تھاو خیال. دوٚپُن مےٚ ٲس یَتھ اَتھس میکھ دِژمٕژ، میکھ اوسم. دوٚپُن یِہوے اوسُم یورٕ لبہِ سۭتۍ دیُتمُت، خبر نِندرٕ ٹھوٚل ما یِیَم. دوٚپُن مٮ۪مبرَس پٮ۪ٹھ اوسُس اَکہِ دۄہ ذِکِر کَران، دوٚپُن أتی آو نفس برونٛہہ کُن، دوٚپُن عبدالقادِر کیٛاہ کَم گژھی اگر 15 مِنٹَن آرام کَرَکھ؟ کٔژَن مِنٹَن؟ بَڑِ پَہَن 15 مِنٹَن آرام کَرَکھ. دوٚپ مےٚ دوٚپمَس ہو نفسَس ژٕ کیٛاہ مےٚ سۭتۍ کَران لَڑٲے؟ دوٚپُن ووٚتھُس تھوٚو. دوٚپُن مٮ۪مبَر کِس دوٚیمِس پٲیِس پٮ۪ٹھ چھُس، دوٚپُن روٗدُس کھڑا، اَکھ پاے مُبارک تھوٚوُم یَتھ بیٚکِس پٮ۪ٹھ کھڑا، تہٕ اَمہِ پَتہٕ تُلُم قرآن، لوگُم پَرُن. 30 سِپار پَرٮ۪م توٚتانۍ، یہِ دِتُم نفسَس سزا. کٔژ سِپار؟ یوٚتانۍ صُبح فجر ووت.
15 ورین چ گوس پاک فرماوان اکسی زنگ پر پر میں روت راتس قران کتن وری لا بڑ پہ منو خدا چھ مین کین اللہ تعالی کری یری کتن وری کتن وری اکسی زنگ پہ بچس نہ ونن بچس فقیر تے درویش پیر میں چھ قران و قلب لام الحمدللہ وطن کی بچس نہ وزوی زان بچس نہ کرن بحث دکانن پر وان پیجن پر میں چھن پان قران عزت تگا منتراون صبح یا شام اس پچس بہ ان سے گل سے پاک سن اس کمال اس پیٹن جمال اس پیٹن تصرف اس پیٹن طاقت اس پیٹن لڑائی آسان کرن بات آسان کرا شوبیا یوس شیخ سید عبد القادر جیلانی چچان مرین شبیدا روز خدا سی بارگاہ اندر چچان مرین پر ختم کسی وضوس پر صبح چ نماز تے ز پندہان ورین پر اکسی زنگ پیٹن تو سپار کرا اے بنا چھس نو کھپتا نہیں ہے کام پیرے بنا چھس صبح وطنی میں چھو مول آسا موج آسا درواز پھڑا ہوا ہوں گمرا چھو شارم ہی تلے جمعہ آچو آز بور دو آج آز طلب وقت آز خود پاس نبی پاس خدا خیال کریو پنس مانس کریو تھوڑا گور و فکر موازان کریو اس کری کرام آز دزگیر سب نے بیان اس کری شیخ سید عبدالقادر جیلانی سن کرام آدر ہن تذکر کثرت سال اے بس تو مگر عملی جام تم سن کر بیان کے تم کوس عمل تے مشقت سی کر زندگی مس تم کوتا نفع دل تو شبیہ داری سی زندگی مس کر مس تم کوتا پھاپ تو فکر سی زندگی چ گزار مس اے میں بزرگ میں جمان تر سے کر پنس نفس سے مشورہ دا پنس نفس کیا چ بوون کیمس مطلب چ بوون بنے پانچے نماز ہکا پڑھی بھائی سدوی سدوی اخ جمعہ پران بس میں چھ آز وندہ ترنے آپ چلنس تر سے خیال کریو غور کریو گوڑے یمو دیت قرآن پر پریکٹیکل کریو قرآن ونان اگر ولی ایسی وچھن عبد ایسی وچھن محبوب خدا ایسی وچھن تیلے ایسی سو راتس آسان سجدس منز شبیدہ قیامس منز چت میں وند کس اس مز قیامت کس اس مز شبیدار روزا گس ول پانچ ہتھ ہجری مزن وچھن شیخ سید عبدالقادر جیلانی یہ اس زمانے نبی اس قریب اور یہ وچھ اس ست جہان ورین لگاتار خفتن کسی وزوس پر صبح نماز دیا اس پدہان ورین اکسی زنگ پر روزت قرآن کر تلاوت اکس اتس آئیسی دست مبارکس آئیس کیول دیوان یا لگی سیتن تاکہ نندر مک ہے امس گیس نو خدا روز ات کمس گیس چہر میں ونیو حس پاس نبی امس گیس نو رب روز دبس ہو من کن تو سمہ اللذی یسمو بھی امس دین پروردگار پنن گوشن ہن طاقت امس دین پروردگار پنن دست قدرت طاقت امس دین خدا مند کریم چشمن پنن بسارت طاقت امس پہ دین حدیث بخاری مکمل مدلل آپ پہ متفق تیل کے امس پہ دین چاہی اس میری اس پہ تھا یہ من سجدو تی بوتا سن سے ہی چھل کریو اس خیال میں نے بزرگ اور ٹائٹ ہم عزیزو گاؤس پاک منا دبن اگر فقیر چی بلن تیل کسی چاندر تقوی آسو تیل کسی عبادت کرنو میعاد آسو سو تہجد اشرا چاش پر شبیدہ اس لئے میں نے بزرگ اور ٹائٹ ہم عزیزو رب فرماوان الذین یذکرون اللہ قیاما وقودا علی جنوبہم اما سن کھڑا بہت بستر اس پیٹ ذکر کرن ذات پاک حضرت جل شان ہو جل ذکر ہو پروردگار اس منگو بوجھ دین عمل کرن توفیق صلی اللہ علیہ یا رسول اللہ وسلم علیہ یا حبیب اللہ صلی اللہ علیہ یا رسول وَسَلَمَ عَلَيْكَ يَا حَبِيبَ پروردگار آز کر سانی ان گنہن مغفرت رب آز کر لگت ان گنہن مغفرت